کیا چاہتے؟ ہم کیا چاہتے؟ ہم کیا چاہتے؟ بہٕ چھُس روزان سنگس کہروٹ۔ بہٕ چھُس ییٚتہِ قبر حظ کھنان پانہٕ۔ اَسہِ چھُ مۄڑگُزار، سُہ چھُ واریاہ پرٛون مۄڑگُزار۔ تَتہِ چھُ آب یِوان، اَسہِ چھُ پٮ۪وان یہِ کہِ اگرے آز اَسہِ کانٛہہ میت گُزرِ، بہٕ چھُسن سُہ ووڑاوان۔ اپریل چھُ یِوان، مےٚ چھُ پٮ۪وان سۄ بٔٹھِس کھالٕنۍ حظ۔ پتہٕ پٮ۪وان نَیہِ ووڑراوٕنۍ۔ اس لیے اَسہِ کٔرۍتو یہِ مسلہٕ حل، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ اَسہِ پٮ۪ٹھ کٔرۍتو انصاف، تِکیٛازِ گۄناہ چھُ، اللہ تعالیٰ ہَس نِش چھُ جواب اَسہِ دیُن۔ بہٕ چھُس نہٕ وۄنۍ ووڑاونٕے حظ۔ مےٚ کوٚر پَرُس پٮ۪ٹھ ٹوٹل ترک تہِ چھِ یِمن گام درجہِ برادری پتہ۔ بِلکُل۔ کیٛاہ بہٕ چھُس وَنان، یہِ چھُ مےٚ گۄناہ سراسر، بہٕ چھُس پننہِ جایہِ کران یہِ کٲشِر پٲٹھۍ ثوابٕچ کٲم، مگر مےٚ چھُ گۄناہ حظ کھسان، بہٕ چھُس نہٕ مانان یہِ ووڑاوُن۔ اس لیے یہِ تہِ چھُ مۄڑگُزار، مسکیٖن تہِ مۄڑگُزار، بیٛاکھ چھُ تَتھ منٛز اوس بینڈ ساز حظ، سُہ تہِ اوس مۄڑگُزارٕے۔ تِم گٔے جناب، یِم گٔژھۍ مہربٲنی تہٕ مہربٲنی اَسہِ یَلہٕ گژھٕنۍ، اَسہِ ژَلے یہِ جناب حظ یہِ سٲرٕے گژھٕنۍ۔ ہماری مانگیں پوری کرو، ہماری مانگیں پوری کرو، ہماری مانگیں پوری کرو۔ اچھا، اچھا، کیٛاہ چھُ اسم؟ عبدالغنی ریٖشی چھُم ناو۔ اچھا، اچھا۔ لگ بگ چھُس 90 وُہُر، ییٚتہِ کُے چھُس۔ اچھا۔ یہِ نا ذٲتی تہِ بُنیٲدی تہِ، آز چھُس وُنہِ ییٚتھۍ۔ ٹھیٖک۔ مرنس تام۔ جناب، اَسہِ گوٚو مسلہٕ، ییٚتہِ چھُنہٕ اَسہِ نہ مۄڑگُزار، نہ چھُ جنازٕ گاہ۔ پتہٕ کوٚر اَسہِ کٲم، ہُتہِ چھُ أکِس جایہِ اکھ ٹُکرا اکھ، تَتھ ووت مسلہٕ ہاے کورٹہِ تام۔ ہاے کورٹن تہِ دیُت فٲصلہٕ، یہِ ہسا مقبوض اہل اسلام۔ سُہ چھُ موٗجوٗد۔ اچھا، جناب، ذٲتی ہیوٚک نہٕ بٕتھِس پٮ۪ٹھ مُقابل کرنہٕ خٲطرٕ گوٚو نہٕ تیار کانٛہہ۔ مثلاً، ہُمو تہِ ترٛوو نہٕ، أسۍ تہِ گٔے نہٕ تیار، تِمن ژھٕنہو نالس تھپھ، تُہۍ ترٛٲیوا کِنہٕ نہٕ؟ گوٚو ہا۔ نتیٖجہٕ درٛاو، پتہٕ درٛاو ییٚتہِ بیٛاکھ ٹُکرا تہِ ژھانٛڈُن ژھانٛڈنٕے، سُہ گوٚو یہِ، یہِ وٕچھوٕ تۄہہِ۔ اَمِچ نہ ٲس اَسہِ پتہ، نہ ٲس مٲلکہِ زٔمیٖنسٕے توٚتام پتہ، تَمہِ تہِ وَننہٕ مُطابِق۔ جناب، پتہٕ ییٚلہِ یہِ ننیو، یہِ ہسا چھُ مۄڑگُزار، أمۍ ژھُن اعلان کٔرِتھ، مےٚ ہسا ترٛوو، اَتھ تہِ لوٚگ کیس تحصیٖلس منٛز۔ تحصیٖلدار سٕنٛدی اَتھٕ کوٚر یِمو تہِ پتہٕ اعلان، اَسہِ ہسا ترٛوو۔ وۄنۍ کیٛاہ چھِو یژھان تُہۍ؟ وۄنۍ کیٛاہ چھِو؟ أسۍ چھِ یژھان یی، اَسہِ چھُنہٕ نیایا کٲنٛسہِ سۭتۍ، اَسہِ دیٖتو، اَسہِ گوٚژھ جگہ آسُن مۄڑگُزار خٲطرٕ، بیٚیہِ جنازٕ خٲطرٕ۔ اَسہِ چھا کٲنٛسہِ سۭتۍ پِترا کَرُن، پِترا؟ ٹھوکر۔ بہٕ چھُس روزان کہروٹ۔ أسۍ چھِ کران سفر زبردست، سٲنۍ مۄردٕ چھِ آبس منٛز نیران۔ ییٚلہِ تہِ اَسہِ دفن کوٚر، 2 دۄہہِ 4 دۄہہِ گٔے أسۍ تور، تتہِ اوس آب قبرو منٛز نیران۔ أسۍ چھِ جنازٕ پران سڑکہِ پٮ۪ٹھ۔ اَسہِ چھُ انتہا درجُک سفر کران۔ اَسہِ چھُ یِمو ترٛیٚیو ژوریو گرو یہِ کوٚرمُت بنٛد، یِم چھِنہٕ یہِ یَلہٕ ترٛاوان۔ ہُمِس یِوان، سُہ چھُ دَپان، "ہُمۍ ترٛووا، بہٕ ترٛاوہو۔" بیٚیِس أکِس گژھان، سُہ چھُ دَپان، "تٔمۍ ترٛووا، بہٕ ترٛاوہو۔" اَسہِ چھُ زبردست، یہِ گژھِ اَسہِ یَلہٕ گژھُن۔ اَسہِ گژھِ یہِ یَلہٕ گژھُن، بڑٕ انصاف اَسہِ سۭتۍ۔ أسۍ چھِ ڈی سی صٲبَس، تحصیلدار صٲبَس رِکویسٹ کران، اے سی آر صٲبَس رِکویسٹ کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ تُہٕنٛدِ وساطت سۭتۍ یہِ گوٚژھ اَسہِ یَلہٕ گژھُن، أسۍ گٔژھۍ اَمہِ منٛز گژھٕنۍ آزاد، اَسہِ گوٚژھ یہِ مۄڑگُزار گژھُن۔ یہ ایکچولی جو آپ کی سٹوری ہے، جس کو آپ کور کیا ہے ابھی، تو یہ ایک مہینے سے ہمارے آفس میں ہے۔ اس میں ایشوز یہ ہیں کہ ایک اپلیکیشن آئی تھی ہمارے یہاں کہ ہمارا جو گریو یارڈ ہے، اس پہ کچھ انکروچمنٹ ہے پچھلے 30 سالوں سے۔ اب جب ہم نے اس میں فرسٹ گو میں ایک ڈیمارکیشن ٹیم بنائی تھی، وہ انڈیپینڈنٹ ڈیمارکیشن ٹیم تھی، اس کا جو وہاں کا پٹواری ہے، وہ اس کو بھی نہیں رکھا گیا تھا۔ ہم نے ایک انڈیپینڈنٹ، ہم نے اپنے لیول پہ ایک ٹیم کانسٹیٹیوٹ کی تھی، وہی گئی تھی وہاں پہ اور ڈیمارکیشن کر کے انہوں نے جو رپورٹ ہمارے پاس لایا ہے، اس میں جو میجورٹی آف جو اس کا انکروچمنٹ ہوا تھا، انہوں نے چھوڑ دیا ہے۔ اب اس میں ایک دو گھر ایسے ہیں جن کا کچھ ریزیڈنشل وہاں آتا ہے یا کچھ ایسا ہے کہ ابھی وہ دور نہیں ہوا ہے۔ اس میں انہوں نے کچھ پرانا، کیونکہ اس میں ایک سیٹلمنٹ بھی ہوا تھا، کچھ ریکارڈ تب سے کچھ بدلا بھی ہے، انہوں نے کچھ پرانا ریکارڈ لایا ہے، اس میں کہا ہے کہ یہ ریکارڈ تب ہماری زمین تھی، اب نہیں ہے۔ اس سلسلے میں ہم نے اور ایک ٹیم، جب سے وہ سارا ریکارڈ حاصل کر کے اور ایک ٹیم کانسٹیٹیوٹ کی ہے، جس کی سربراہی نوے تحصیلدار کولگام کر رہے ہیں۔ وہ انشاءاللہ نیکسٹ جو ہمارا آنے والا ہفتہ ہے، اگر زیادہ برف نہ پڑی تو وہ وہاں جانے والے ہیں، اور بالکل اس چیز کو ہم بڑا سیریسلی لے رہے ہیں اور کوشش کریں گے کہ ان کا جو جینوئن معاملہ ہے وہ حل ہو جائے۔